شُکُر میٲنِس رۄبَس کُن، آز کیٛاہ بہٕ ؤتھۍ سٲری۔ بس یہِ لاسٹُک کَٹہٕ بَچا گوٚژھ مےٚ وۄتھُن، بس گژھٕ ہا بہٕ آباد۔ اے میانہِ کَٹہٕ بَچو، میانہِ رۄپیہِ ٹھیلو، ووٚنمَیو زُو۔ وَلہ کھیوٚو، کھیوٚو، کوٗت چھِ کھیوٚن؟ بہٕ رَٹَے ژےٚ رۄپیہِ ٹھیلہٕ آز۔ کَٹہٕ بَچا اَکھ بَنہِ ہا کُنہِ جایہِ، ہُتہِ چھُم پونٛسہٕ تہِ کَمٕے، کیٛاہ کَرٕ وۄنۍ؟ مےٚ بوٗز ییٚتٮ۪ن چھُ سُہ درٛال اَکھ کٕنان، خبر نظر دِمہٕ بہٕ تٔمۍ سٕے نِش۔ کھیوٚو، کھیوٚو۔ ہے، السلام علیکم سر، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ وعلیکم السلام ورحمۃ اللہ۔ بیٚیہِ تُہۍ چھِوا ٹھیٖک، اَصٕل پٲٹھۍ؟ بس شُکُر تٔمِس ذاتَس۔ مےٚ اوس کَٹہٕ بَچا اَکھ ضوٚرَتھ۔ کَٹہٕ بَچا، ییٚکیٛاہ چھُ لاسٹ پیٖس مےٚ ہُریومُت۔ یہِ کٔژ کِلوٗ چھُ؟ یہِ چھُ واریاہ کِلوٗ، ژےٚ کیٛاہ چھُے تَتھ سۭتۍ؟ ژےٚ چھا نیُن کِنہٕ نہٕ؟ اَوا، اَوا، نیُن چھُ، مےٚ اوس قۄربانَس کیُتھ ضوٚرَتھ کَٹہٕ بَچا اَکھ۔ أمِس کیٛاہ ریٹا گژھان؟ أمِس چھِ ریٹ گژھان 65,000۔ 65,000؟ کُنی کَتھ، آ۔ ہے، 65,000 ہے گوٚو ظُلُم واریاہ زیادٕ۔ ہے، کیٛاہ سا چھُکھ کران تُہۍ؟ غریٖب چھِ یِوان یارٕ، یی وۄنۍ نی ییٚتہِ، 65 چھِ زیادٕ۔ مےٚ مہٕ کر ریٹ ڈاوُن ییٚتہِ۔ ہے، 50,000 ہسا دِمس بہٕ تہٕ۔ نہ، نہ، اَتھ یی شام تام 70,000۔ کیٛاہ چھُکھ ژٕ وَنان مےٚ؟ ہے، تۄہہِ ہے ظُلُم چھُو کران۔ نہ، یہِ چھُنہٕ ظُلُم۔ یہِ گوٚو، یہِ چھُ ریٹ، یہِ چھُ اورَے ریٹ۔ فاینل کوٗتاہ گژھٮ۪س وۄنۍ؟ ژےٚ کیٛاہ بہٕ کھیٚیِتھ مغٕز تُل، 50,000 دِس تہٕ مۄکلاو ٹٮ۪نشَنٕے۔ 50,000 ہا؟ آ، بس۔ تَمہِ کم گژھٮ۪س نہ؟ نہ، نہ، تَمہِ کم وَسَے نہٕ بہٕ کینٛہہ۔ وَلہٕ سا، دِ سا 50,000 رۄپیہِ وۄنۍ تہٕ نِن اَپٲری۔ 50 کم گژھِ نا وۄنۍ ٹوٹلی؟ نہ، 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 نہ۔ تیٚلہِ دِمہٕ بہٕ ساے۔ فون یِوان تہٕ یِوان۔ ساے تھاوا بہٕ تیٚلہِ دِتھ؟ دِ ساے جلدی تہٕ۔ أکہِ بہٕ تھاوٕ ساے دِتھ تہٕ۔ أکہِ یہِ چھُے ژےٚ کُنُے وٕچھُن۔ مگر ژےٚ ووٚنُتھ السلام علیکم، باسط صٲب۔ السلام علیکم، کیٛاہ سا؟ ہے، تُہۍ چھِو ٹھیٖک، اَصٕل جناب، پٲٹھۍ؟ ٹھیٖک چھِو؟ بس ٹھیٖک، اَصٕل پٲٹھۍ۔ ژٕ وَن تہٕ مےٚ، مےٚ اوس یہِ قۄربان کَٹہٕ ضوٚرَتھ۔ آ، بَنہِ نا، چانہِ کھۄتَے چھا۔ یہِ چونُے سورُے۔ آ، دِ تیٚلہِ۔ رَٹ، یہِ چھِ لاسٹُک کَٹہٕ بَچا، یہِ گوٚوُے ژےٚ، رَٹ۔ ہے، یہِ حظ، ییٚتہِ ژےٚ مےٚ سۭتۍ ڈیٖل کٔرٕتھ حظ، ژےٚ پونٛسہٕ ہے، تہِ تَلہٕ سا، ہے، ڈیٖل ویٖل کیٛاہ، ییٚکیٛاہ یہِ دی نا مےٚ، یہِ دی 5,000 رۄپیہِ علاوٕ۔ وَن ژٕ وۄنۍ۔ چٲنۍ پٲٹھۍ 50,000۔ وَن مےٚ ریٹا کیٛاہ چھِ تہٕ بہٕ نیرٕ تیٚلہِ۔ ریٹ چھِ 70,000۔ 70,000؟ اَوا، اَوا۔ تہ یی چھُو کران تُہۍ، وَلہ کینٛہہ نہ چھُنہٕ، بہٕ دِمَے ژےٚ۔ چانہِ موٗجوٗب ییٚکیٛاہ ترٛوو نا مےٚ ییٚتی۔ تُل، 70,000 چھی ڈَن تہٕ وَلہٕ تُلناوُن یور تہٕ بہٕ نِمَن پانسٕے۔ چلو ٹھیٖک، رَٹ۔ گٲڑۍ چھے مےٚ ییٚتی تہٕ پَکھ۔ رَٹ، وَلہٕ بہٕ یَلَے۔ کم ظُلم چھِ یِم کران غریٖبس۔ یِم کیٛاہ دِتِس رۄپیہِ 20,000 علاوٕ، أمِس ڈلے نیٖرتھٕے۔ بہٕ کرٕ پانے کتھ، وٕچھو کیٛاہ ما انہِ۔ او بے، پکناوُن تیٚلہِ أسۍ نیرو۔ أکہِ درٛاوُس۔ پَکھ، ہے، پَکھ۔ یہِ حظ ہیوٚت مےٚ مگر۔ ژےٚ کۭتِس ہیوٚتتھ یہِ؟ 50,000۔ مےٚ کۭتِس ہیوٚت؟ 70,000۔ ژےٚ کٔمِس سۭتۍ چھے کتھ کرٕنۍ؟ ہے، پکناوُن باسط صٲب، ہے۔ بیٚیہِ ظُلُم چھُ گژھان مگر۔ ظُلُم چھُ، مےٚ نہ سا چھُے نہٕ ہے، باسط صٲب، کیٛاہ سا ٹھیٖک، اَصٕل پٲٹھۍ؟ بیٚیہِ ٹھیٖک۔ مگر کتھا گۄڈٕنیتھ ژٕ 20,000 پٮ۪ٹھ پان مُکُر چھُکھ کران آز۔ مےٚ کیٛاہ کوٚر؟ نہ، اگر أمِس اوس نہ پونٛسہٕ بِچٲرِس، ژٕ چھُکھ أمِس ظُلُم کران۔ بہٕ ما کرٕ پانس 20,000 گاٹہٕ، مےٚ علاوٕ۔ اگر ژےٚ یوٗتاہ 20,000 کٔڑِتھ وۄنۍ، یِمن 20,000 سۭتۍ کیٛاہ گژھی ژےٚ؟ ہے، بیٚیہِ سا بہٕ وَنَے ژےٚ کَتھ، اگر ژٕ پونٛسہٕ وول اوسُکھ، ژےٚ اوسُے نہٕ بدل کُنہِ جایہِ سودا کرُن، ژٕ آوُکھ ییٚتی، یَتھ غریٖب اوس بِچار مارٕ۔ ژٕ چھُکھ نہٕ أمۍ سُنٛد سونٛچان، ژٕ چھُکھ پننُے یوت سونٛچان۔ ژےٚ وَنَے بہٕ کَتھ اَکھ یارٕ، ژٕ چھُکھ ییٚتہِ پننُے یوت سونٛچان، بیٚیہِ سُنٛد نہٕ کِہیٖنۍ سونٛچان۔ اگر ژٕ بیٚیہِ سُنٛد سونٛچَکھ نا، تَوے یی ییٚتہِ تہِ حِساب ژےٚ برونٛٹھ۔ بوٗزتھا؟ نہ، میون کَتھ چھِ ژےٚ فِکرِ تَران۔ باقٕے باسط صٲب، ژٕ اوسُکھ 20,000، ژےٚ دِمَے بہٕ 20,000۔ نہ، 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 چھُنہٕ ضوٚرَتھ۔ باسط صٲب، مےٚ گوٚو ژٕ کر سودا، ژٕ کر سودا ییٚمِسٕے سۭتۍ، وٕچھ بدل کُنہِ جایہِ۔ چلو ٹھیٖک چھُ۔ ہے، یہِ چھُ غریٖب بِچور، أمِس آسہِ ہا نہ بِچٲرِس نہ، بہٕ پھۄچیوس لالچہِ۔ چلو کٔرِو، کٔرِو۔ چلو وۄنۍ۔ ہے، معٲفی ہا، معٲفی۔ چلو کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ أمِس آسہِ ہا نہ بِچٲرِس رَٹ، نِو، یہِ چھُ چونُے۔ نیر لٔگِو، نیر۔ دۄیہِ خٲرا کٔرۍزِ۔